محمد وآل محمد۔ صفوان رشک عید وصالو سُہ شامہِ وصال۔ اللهم صل على محمد وآل محمد. صفوان رشک عید سُہ شامہِ وصال۔ اللهم صل على محمد وآل محمد. پتھ روٗد شاہ پرزن۔ اللهم صل على محمد وآل محمد. پتھ روٗد شاہ پرزن۔ اللهم صل على محمد وآل محمد. پتھ روٗد شاہ پرزن۔ اللهم صل على محمد وآل محمد. چھُ تُہُنٛد نوٗر روشن۔ بیٚیہِ ؤنۍ زِ سِپرو زن۔ اللهم صل على محمد وآل محمد. دپان محبوب چھِ تہنٛدے نوٗر ہر ماہ گلان تمام زن ماہِ تمام۔ اللهم صل على محمد وآل محمد. چھِ تہنٛدے نوٗر ہر ماہ گلان زن ماہِ تمام۔ کرن خٲلی ہلالو تختِ ہلال۔ نہٕ خٲلی۔ ہلالو تختِ ہلال۔ دپان کرم ناو منور، آیہِ نوٗرو سُہ آیہِ۔ دپان کرم ناو منور، سُہ آیہِ۔ اللهم صل على محمد وآل محمد. آسہا روزان تابان انورو لبہا۔ اللهم صل على محمد وآل محمد. آسہا روزان تابان لبہا اللهم صل على محمد وآل محمد. دپان محبوب تس عرش پایس، پاینے تس عرش پایس، فرش انوار اللهم صل على محمد وآل محمد. تس عرش پایس، تس عرش پایس، فرش انوار گاو پامال سارنٕے، گاو پامال لبن انوار اللهم صل على محمد وآل محمد. صفن صراط، یہِ ؤنۍزیو پوٗرٕ جلا، تیٖژاہ پوٗرٕ جلا۔ جلاوٕنۍ دَبِتھ۔ گژھِ ہے جلا۔ صلوات۔ اللهم صل على محمد وآل محمد۔ دپان محبوب پردٕ شبنٲے درمیان ملکن آسی۔ صلوات۔ اللهم صل على محمد وآل محمد۔ پردٕ شبنٲے درمیان ملکن آسی۔ اللهم صل على محمد وآل محمد۔ نوٗر وٕچھنس بیٚیہِ ملکن تاب یی ہا۔ اللهم صل على محمد وآل محمد۔ بس، مےٚ چھُ مقصد حضرت زہرا سون سمُن پرُن قبوٗل۔ آمین۔ سٲنۍ آہ و نالہٕ واتنٲیِن بر تربتِ سید الشہداء۔ آمین۔ خدایا شفیع چھی بیمارِ کربلا۔ امام زین العابدین علیہ السلام۔ کُلہِ مریض بیمارن بخش زِ شفا۔ آمین۔ مدِ نظر چھِ اکھ بیمار۔ خداوندا، اَمے دربارُک چھی واسطہٕ، اَمے مجلسہِ ہُنٛد چھی واسطہٕ، تس سٕنٛدِس دٲدِس کٔرۍزِ پننہِ دوا خانُک دوا۔ آمین۔ خداوندا، سٲنۍ کٔرۍزِ دینی دُنیٲیی حاجات روا۔ آمین۔ سابق خان سٕنٛدِ نذر کٔرۍزِ قبوٗل۔ آمین۔ سابق خان سٕنٛدۍ اموات کٔرۍزٮ۪کھ دٲخلِ جنت۔ آمین۔ سٲنۍ اموات اسلاف تہِ کٔرۍزٮ۪کھ دٲخلِ جنت۔ آمین۔ مرحوٗمیٖن تہِ کٔرۍزٮ۪کھ دٲخلِ جنت۔ آمین۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ مرثی چھِ نایاب۔ تس سٕنٛدِس روحس کرو اکھ صلوات ہدیہِ، ییٚمہِ اتھ مرثی تعلیٖم چھِ کٔرمٕژ۔ بیٚیہِ پننٮ۪ن پننٮ۪ن ارواحن باپتھ اکھ صلوات پرو۔ اللهم صل على محمد وآل محمد۔ کِتھ کٔنۍ چھِ یتھ مرثی منٛز منشی شاہ محمدن ذِکر کٔرمٕژ شبن ہٕنٛز، شبِ معراجٕچ، شبِ قدرٕچ، مگر بیٛاکھ شب أمِس ذٲکرس یاد آمُت۔ تٔسۍ شاہ سٕنٛدٮ۪ن أچھ گاشن شامیو تہٕ کوٗفیو شام مندنٮ۪ن مِلوُکھ شاہ۔ تٔسۍ شاہ سٕنٛدٮ۪ن أچھ گاشن شامیو تہٕ کوٗفیو مندنٮ۪ن مِلوُکھ شاہ۔ اوٚن ہس پیش کیو روزِ۔ اوس بیٚنٮ۪ن ہٕنٛدِ غمہٕ ہلال زن گلان۔ بدر دیٖنُک اوس بیٚنٮ۪ن ہٕنٛدِ غمہٕ ہلال زن گلان۔ دیٖنُک آز سون محب اوس بیٚنٮ۪ن ہٕنٛدِ غمہٕ ہلال زن گلان۔ دیٖنُک شبِ عاشورہ یاد پیوٚمُت۔ بیٚنٮ۪ن ہٕنٛدِ غمہٕ ہلال زن گلان۔ بیٚنٮ۪ن ہٕنٛدِ غمہٕ ہلال زن گلان۔ بیٚنٮ۪ن ہٕنٛدِ غمہٕ ہلال زن گلان۔ امام حسینٕنۍ صبر بڑِ۔ بیٚنٮ۪ن ہٕنٛدِ غمہٕ ہلال زن گلان۔ اَتھ چھُ پتہٕ بیٚیہِ بدرو۔ وَلنَس کھٔمن تَمے حالہٕ۔ شبِ باوان کِتھ کٔنۍ ٲسۍ امام حسینن خٲمن أنٛدۍ أنٛدۍ فوج گتھ کران، کیٛاہ اوس مظلومِ کربلا کران اتھ رٲژ منٛز؟ اوس امام راتس، یہِ ؤنۍ زِ پھیران۔ خٲمہٕ پتہٕ خٲمہٕ۔ آگ سول محبوب۔ اوس امام راتس خٲمہٕ پتہٕ خٲمہٕ۔ نام بنام وصیت کران نام گاے ما آسہِ علی اکبر نِس خیمس منٛز گژھان۔ اوس امام راتس خٲمہٕ پتہٕ۔ وصیت کران نام۔ امام راتس خٲمہٕ پتہٕ خٲمہٕ۔ وصیت کران نام۔ بیمار سُنٛد احوال وٕچھان، ہالو روٗدُس نہٕ بیمار سُنٛد احوال وٕچھان روٗدُس نہٕ۔ بیمار سُنٛد احوال وٕچھان۔ ہاے ہاے۔ ہاے ہاے۔ بیمارِ کربلا، خداوندا، نفرتن کٔرۍزِ شفایہِ کٲمل عطا۔ آمین۔ بیمار سُنٛد احوال وٕچھان روٗدُس نہٕ۔ بیمار سُنٛد احوال وٕچھان روٗدُس نہٕ۔ پتھرو ولو مدان نالہٕ متہِ رٹہِ ولو اکہِ لٹہِ خاص بیمارِ کربلا سٕنٛدِ ناوٕ۔ دپان بیمارِ کربلا سٕنٛدِس خیمس منٛز ییٚمہِ ساتہٕ ژاو، دپان نالہٕ متہِ روٚٹُن بیمارِ کربلا۔ کیٛاہ چھُس ونان؟ علی محمد چھُ روزان اکہِ لٹہِ بیمارِ کربلا سٕنٛدِ ناوٕ استاد، تِکیٛازِ ژےٚ چھُے نظرن تل بیمار۔ کیٛاہ کوٚر مظلوٗمِ کربلاہن؟ آے بیمارِ کربلا سٕنٛدِ دۄکھٕ لدٕ۔ یہِ وٕچھو مٲلۍ پترو۔ دوٚپنس، بہٕ چھُسَے زِندٕ ساتھ۔ کرو کتھٕ بہٕ چھُسَے کرو کتھٕ۔ میانہِ فوت۔ بہٕ چھُسَے زِندٕ۔ کرو کتھٕ۔ بہٕ بس تنہا آسے میانیو۔ بہٕ چھُسَے زِندٕ۔ کرو کتھٕ۔ جزا دِنو حضرت زہرا، قبوٗل کٔرِنو بیمارِ کربلا۔ اکھ برخاست ونہٕ بہٕ۔ دپان اکہِ اکہِ وصیت کران امام بیٚنٮ۪ن باین، گاہے علی اکبرس، علی اکبر، ژےٚ چھُے صُبحس نیرُن، ژےٚ چھُے فلٲنۍ جایہِ شہیٖد گژھُن۔ اکہِ اکہِ اوس امام حسین اتھ اوشرٕچ رٲژ منٛز جایہِ تہِ ہاوان، گاہے حضرت عباسس، گاہے علی اکبرس، گاہے مہراز۔ اما دپان، تانۍ آیہِ جناب زینب، ییٚمہِ ساتہٕ بیمارِ کربلا نالہٕ منٛز اوس روٚٹمُت۔ اما ییٚمہِ ساتہٕ نزدیٖک وٲژ پننِس بٲیِس، اما مظلوٗمِ کربلاہس وٕچھُن أچھ جۄیہِ جۄیہِ وسان۔ دوٚپنس، بایہِ، ژٕ چھُکھ نیران، اَسہِ کَتھ چھُکھ ترٛاوان؟ اما یی جناب زینبس سۭتۍ تہِ کران یِہے وصیت، تانۍ کیٛاہ سپُن؟ تانۍ آو مشک نٲلۍ ژھٕنِتھ ہٮ۪تھ آلما۔ سلام۔ عبا آسہِ علی کٔرِتھ سلام۔ تانۍ آو مشک نٲلۍ ژھٕنہِ تہٕ ہٮ۪تھ آلما۔ عباس علی کٔرِتھ سلام۔ کیٛاہ کوٚرُن اِمام؟ کھۄرن میٖٹھۍ دِوان نالو بوے روٚٹنہٕ کھۄرن میٖٹھۍ دِوان، بوے روٚٹنہٕ۔ کھۄرن میٖٹھۍ دِوان، بوے روٚٹنہٕ۔ امام حسین روٚٹ حضرت عباسن، کیٛاہ دوٚپنس؟ دوٚپنس، بایو، ٲخری ملاقات چھِ میانہِ کھۄرن میٖٹھۍ دِوان، بوے روٚٹنہٕ۔ دوٚپنس صبح پھوٚل تہٕ جگرو وۄتھ سا بہٕ۔ صبح پھوٚل تہٕ وۄتھ سا بہٕ بٲے جگرو۔ میانہِ بایہِ صبح پھوٚل، وۄتھکھ نا بایہِ؟ اَکھ کیٛازِ بایو، یہِ ؤنۍ زِ پٔتِم نٮ۪ماز أسۍ پَرو، چھِ سٔمِتھ جماعت۔ پٔتِم نٮ۪ماز أسۍ پَرو۔ چھِ سٔمِتھ جماعت، پٔتِم نٮ۪ماز أسۍ پَرو۔ تانۍ آیہِ حضرت سکینہ تہِ۔ أمۍ ییٚلہِ وُچھ حضرت عباس تہٕ امام حسین پانہٕ ؤنۍ ہم کلام، کیٛاہ کوٚر حضرت سکینن؟ یتھ ٲس داو منٛگان خۄدایا قیامس تام یہِ راتھ زیٹھتن قیامس تام۔ دِوان گژھ یتیٖم بہالو، روٗزتنم باب صاحب بہالو۔ یَتھ زنجیٖر خان۔ کیٛاہ ٲس پننِس بابس کران؟ کھۄر ٲسٕس رٹان بلایَنے، کھۄر ٲسٕس رٹان باب لگایہِ بلا۔ احبابو، بہٕ چھَس نہ زانان مَرنٕے، بہٕ چھَس نہ زانان ژےٚ پگاہ مَرنٕے۔